بہٕ گوس أکِس جایہِ پٔژھۍ لٲزی، واز پرنہِ گوس نہٕ کینٛہہ، دوستس أکِس اوس تتہِ رشتہٕ، تٔمۍ دوٚپ، تِم حض چھِ ونان ژٕ تہِ یِتھ کُنہِ دۄہ، وۄنۍ گوس بہٕ تہِ۔ بہٕ ونہو ییٚمہِ اُمتُک حال۔ ڈسٹرکٹ اسلام آبادس منٛزٕے أکِس جایہِ کالچن سمے اتہِ 10-15 نفر، دوٚپُکھ، مولوی صٲب چھُ آمُت، وۄنۍ کٔر یِمن سۭتۍ کتھ باتھ۔ یِم کٔر پننہِ طالب علم زبٲنۍ منٛز سمجھاونٕچ کوٗشش۔ الحمدللہ، تمہِ ساتہٕ کوٚر تِمو اقرار، اہن حض، یہِ چھُ پوٚز۔ لاسٹس ووت اکھ نفر، دوٚپُن، مےٚ ون تہٕ ژٕ اکھ کتھ، اسہِ چھُ اعتقاد حضرت شیخ عبدالقادر جیلانی، سٲری پٔرِو رحمت اللہ، تِم ہیٚکہِ نا پروردگارس سۭتۍ جنگ کٔرِتھ؟ یہِ چھُ مےٚ ونان سُہ نفر۔ مےٚ دوٚپمس، ژےٚ کتھ بُنیادس پٮ۪ٹھ ؤنِتھ یہِ کتھ؟ دوٚپُن، اسہِ حض چھُ ووٚنمُت پنٕنۍ مرشدن، اسہِ حض چھُ ووٚنمُت پنٕنۍ پیٖرن، تُہۍ چھِو تٔمۍ سٕنٛدِس دامنس تھپھ، سُہ تُلہِ نہٕ توٚتام اللہ تعالیٰ ہس سۭتۍ لڑایہِ تھپھ۔ یِمے چھِ الفاظ۔ توٚتام روزِ سُہ ربس سۭتۍ لڑان، یوٚتتھ تام نہٕ پننِس أکِس أکِس مُریٖدس آزاد کرناوِ۔ یہِ چھُ اعتقاد۔ غور کٔرۍزیو، غور کٔرۍزیو۔ مےٚ دوٚپمس، وَلہٕ بوز، اگر ژےٚ سورہ مومن آسٮ۪تھ پوٚرمُت، سورہ مومنس منٛز چھُ رب دپان، ییٚلہِ قیامت گژھِ بپا، پروردگار سٕنٛدِ طرفہٕ گژھِ اعلان، ناد یی دِنہٕ۔ ناد چھُ پتہ کیٛاہ یی دِنہٕ؟ ناد یی دِنہٕ، لمن الملک اليوم۔ ؤنِو سا ہے، از کٔمۍ سٕنٛز چھِ حقیٖقی بادشاہیت؟ وُنیُک تام اوسوٕ تۄہہِ ہُمِس پٮ۪ٹھ بھروسہٕ، ییٚمِس پٮ۪ٹھ بھروسہٕ، ییٚمِس پٮ۪ٹھ بھروسہٕ۔ مگر از چھُ یژھان اتھ سوالس تۄہہِ نِش اولین و آخرینن نِش جواب بوزُن پروردگار۔ مےٚ دوٚپمس، تتہِ چھُ لیکھِتھ، لمن الملک اليوم۔ رب العالمین سٕنٛدِ طرفہٕ گژھِ سوال، ؤنِو از کُس چھُ حقیٖقی بادشاہ؟ اولین آسن جمع، آخرین آسن جمع۔ پتہٕ پٔرۍزِ یورٕ گٔژھِتھ مفسرین کرامن ہُنٛد تفسیر، پتہٕ پٔرۍزِ قرآن مجیدُک شرح، محمد رسول اللہ صلی اللہ علیہ وسلم لڑایہِ بغٲر، جھگڑٕ بغٲر، فتنہٕ بغٲر، فساد بغٲر۔ یِتھ پٲٹھۍ وُنۍ اوس نداب صٲب ونان، أسۍ چھِ ییٚمہِ اُمتٕکۍ خیر خواہ، أسۍ چھِ ییٚمہِ انسٲنیتٕکۍ خیر خواہ، أسۍ چھِ صحیح وتھ ہاونس اندر الحمدللہ بے باک۔ اسہِ گٔژھتن مول ناراض، اسہِ گٔژھتن ہمسایہِ ناراض، اسہِ گٔژھتن یار دوس ناراض، اسہِ دیتن پامہٕ، اسہِ ؤنتن سٲری بد اعتقاد، اسہِ ؤنتن سٲری ڈٔلمٕتۍ، مگر أسۍ چھِ نہٕ یِمن پامن کھوٗژمٕتۍ، کیازِ اسہِ چھُ برونٛہہ کنہِ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ زندگی گزارنہٕ خٲطرٕ چھُ بہترین نمونہٕ، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تِمو ووٚن کائناتس، ؤلِو یہِ اعتقاد مٲنِو، یہِ دعوت مٲنِو، تِمن تہِ آو در جواب وننہٕ، وَيَقُولُونَ أَئِنَّا لَتَارِكُو آلِهَتِنَا لِشَاعِرٍ مَجْنُونٍ۔ گوٚبرو، یاد ہسا تھٲیزیو، ییٚلہِ یہِ دعوت دِژ نبی رحمت صلی اللہ علیہ وسلم، لُکو کیٛاہ ووٚن واپس؟ لُکو ووٚن واپس، یہِ چھا ووٚتھمُت؟ یہِ چھُ ونان 360 بجایہِ رٔٹِہُن اکوے۔ اسہِ چھُ روٗد تراون وول الگ، اسہِ چھُ شیٖن تراون وول الگ، اسہِ چھُ کوٗر دِنہٕ وول الگ، اسہِ چھُ نیٚچوٗ دِنہٕ وول الگ، اسہِ چھُ شفا کرن وول الگ، اسہِ چھُ یٲری کرن وول الگ۔ یہِ چھُ ونان یِم سٲری چھِو مٔشراوٕنۍ، روٗد تراون وول تہِ پروردگار۔ آ، سنتس ہٮ۪مو کٲم، ییٚلہِ کُنہِ ساتہٕ 2 رٮ۪تن، 3 رٮ۪تن، 4 رٮ۪تن روٗد رُکہِ، أسۍ گژھو نہٕ کُنہِ جایہِ علم ہٮ۪تھ، نہ گژھو أسۍ ڈول واینہٕ خٲطرٕ تیار، نہ گژھو أسۍ پنٕنۍ قمیٖض نٮ۪بر کڑنہٕ خٲطرٕ تیار، نہ گژھو أسۍ ننہٕ وور پکنہٕ خٲطرٕ تیار، نہ گژھو أسۍ پنٕنۍ سیٖنہٕ کوٗبی کرنہٕ خٲطرٕ تیار۔ اسہِ چھُ وننہٕ آمُت، ییٚلہِ روٗد رُکہِ، تُہۍ ٲسۍزیو نیران مٲدانس اندر۔ اگر کۄکر آسنو، تِم تہِ ٲسۍزیوکھ سۭتۍ تُلان۔ اگر چاروٲے آسنو، تِم تہِ ٲسۍزیوکھ سۭتۍ تُلان۔ بُڑٕ تہٕ بُزرگ تہِ ٲسۍزیوکھ سۭتۍ تُلان۔ جوان تہِ ٲسۍزیوکھ سۭتۍ تُلان۔ بچہِ تہِ ٲسۍزیوکھ سۭتۍ تُلان۔ زٕ رکٲژ نماز ٲسۍزیو کران ادا۔ یتھ نمازِ ناوٕے چھُ نمازِ استسقا۔ پرے صٲبن تہِ اوٚن تشریف، پرے صٲب تہِ انہِ برونٛہہ کُن تشریف۔ یِم چھِ سٲنۍ برادر مکرم، یِم تہِ انن برونٛہہ کُن تشریف۔ فلا تعلم نفس ما أخفي لهم من قرة أعين۔ کٕہٕنۍ تہِ نفس چھُنہٕ زانان یہِ مےٚ أمِس نِش پوشیدٕ تھوو، ییٚمہِ سۭتۍ پروردگار أمِس چشمن ہُنٛد شہجار کرِ عطا۔ شرح کوٚرُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرۍ میٲنۍ تھاوان یاد، یہِ چھُو تۄہہِ بوٗزمُت تہٕ بہٕ پاو یاد یوت، یِتھ پٲٹھۍ وُنۍ اوس نداب صٲب ونان، أسۍ چھِ یاد پاوناوان وٲلۍ۔ فرمووُکھ، أعددت لعبادي الصالحين۔ رب چھُ ونان، مےٚ چھُ تھوٚومُت پننٮ۪ن نیکوکار بندن ہٕنٛدِ خٲطرٕ تہِ تیار۔ کیٛاہ؟ ؤلِو بوٗزِو اَمِکۍ اوصاف۔ ما لا عين رأت۔ دُنیاہس اندر چھنہٕ کانٛہہ چشم ییٚمۍ تہِ آسہِ وٕچھِتھ ہیوٚکمُت، یہِ مےٚ پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ تھوٚومُت تیار۔ نہ چھُ کٲنٛسہِ چشمہِ ہیوٚکمُت دیٖدار کٔرِتھ، ولا أذن سمعت، نہ چھُ کٲنٛسہِ کنن ہیوٚکمُت بوٗزِتھ، ولا خطر على قلب بشر، نہ چھُ کٲنٛسہِ ہٕنٛدِس دِلس منٛز آمُت تِمن نعمتن ہُنٛد پوٗرٕ خیال۔ ژٕ ہیٚککھ نہٕ نہ خیالن منٛز تہِ أنِتھ، نہ ہیٚککھ چشمو وٕچھِتھ تہِ، نہ ہیٚککھ مکمل کنو بوٗزِتھ تہِ۔ یہِ چانہِ تہٕ میانہِ خٲطرٕ، پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ، صالح بندن ہٕنٛدِ خٲطرٕ تیار تھوٚومُت ربِ کائناتن۔ رب دپان، یہِ کتھ بدل دِمکھ بہٕ؟ جزاء بما كانوا يعملون۔ یہِ کینٛژھا یِمو عمل چھِ کٔرمٕژ دُنیٲوی زندگی اندر۔ کمو؟ أما الذين آمنوا وعملوا الصالحات، تِمو یِمو ایمان اوٚن، بیٚیہِ کٔرِکھ دُنیاہس منٛز اعمالِ صالحات۔ یی چھُ اصلی مےٚ ونُن۔ پتہٕ دِیَکھ اللہ تعالیٰ یہِ جنت۔ مگر یتھ اُمتس منٛز أسۍ چھِ، أسۍ چھِ خۄش قسمت۔ کِتھ پٲٹھۍ؟ سنن ترمذی یُک حدیث مبارک چھُ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمون، أهل الجنة 120 و200 صف۔ جنتی لُکن بنایہِ قیامس دۄہ پروردگار 200 صف، ٹوٹل گٔے 120 صف۔ جنتی انسانن ہٕنٛدۍ آسن قیامس دۄہ کۭتیاہ صفہٕ؟ 120 صفہٕ۔ مگر فرمو رسول اکرم صلی اللہ علیہ وسلم، 80 منها من أمتي۔ 120 صفو منٛز آسن 60 صفہٕ ییٚمہِ اُمتٕکۍ۔ اللہ اکبر۔ کۭتیاہ؟ 60۔ پتہٕ کٔژ بچے؟ 40۔ و40 من سائر الأمم۔ یِم 40 بچے، تِم آسن 69 اُمتن ہٕنٛدۍ۔ کٔژن؟ 69۔ أسۍ چھِ ستھِم اُمت۔ أنتم تتمون 70 أمة۔ سنن ترمذی کہِ حوالہٕ۔ تُہی چھِو تِم یِمو ستھِم اُمت کٔر مکمل۔ تۄہہِ برونٛہہ چھِ گُزریمژٕ 69 اُمم۔ تِمن 69 اُممن ہٕنٛدۍ آسن صرف 40 صفہٕ۔ مگر تُہنٛدۍ آسن 60 صفہٕ۔ یہِ کٔمِس دی پروردگار یِمن 60 صفن اندر جاے؟ گوٚبرِ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ تھاوان یاد۔ امہِ خٲطرٕ گژھِ اللہ تعالیٰ گژھُن مہربان۔ اجتماع چھا؟ جمعہ چھا؟ فجر چھا؟ ظہر چھا؟ عصر چھا؟ مغرب چھا؟ عشاء چھا؟ فرماوان سنن ترمذی کہِ حوالہٕ، 2140 حدیث نمبر، راوی چھُ انس بن مالک رضی اللہ تعالیٰ عنہ۔ فرماوان، اذا اراد الله بعبد خيرا، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ بندس سۭتۍ چھُ خٲر یژھان، کرکھ نا از یتھ جماعتس پنُن خٲر عطا، کرکھ نا سانٮ۪ن اہل و عیالن خٲر عطا، دِکھ نا تمام قٕسمہٕ کیو شرو نِش نجات۔ آمین یا رب العالمین۔ ییٚلہِ رب چھُ کٲنٛسہِ بندس سۭتۍ خٲر یژھان، تٔمِس کیٛاہ چھُ کران؟ استعملہ، تٔمِس چھُ کٲم ہٮ۪وان۔ تۄہہِ منٛز ہیٚکہِ کانٛہہ سوال کٔرِتھ مےٚ طالبِ علمس، دپہِ، اللہ تعالیٰ چھُ کٲنٛسہِ ہٕنٛدِ سادنہٕ نِش پاک تہٕ منزہ۔ سُہ چھُ پانے ونان، ان اللہ علی کل شیء قدیر۔ سُہ چھُ پانے ونان، وَإِذَا أَرَادَ اللَّهُ شَيْئًا أَن يَقُولَ لَهُ كُن فَيَكُونُ۔ میانیو بندو، ییٚلہِ بہٕ کُنہِ چیٖزُک ارادٕ چھُس کران، بہٕ چھُس ونان تتھ چیٖزس سپُد فیکون، پس چھُ سُہ سپدان۔ مولوی صٲب، رب العالمینس کتہِ چھِ کامہِ ہٕنٛز ضروٗرت؟ رب العالمینس کتہِ چھِ کٲنٛسہِ ہٕنٛدِ سادنٕچ ضروٗرت؟ رب العالمین چھُ سادو والیو نِش پاک تہٕ منزہ۔ یہِ کیٛاہ گوٚو؟ ییٚلہِ پروردگار کٲنٛسہِ سۭتۍ خٲر چھُ یژھان، تٔمِس چھُ کٲم ہٮ۪وان۔ یِتھ پٲٹھۍ تۄہہِ آو ذہنس منٛز سوال، مےٚ طالبِ علمس آو ذہنس منٛز سوال، یِہوٚے سوال آو صاحب صٲبن تہِ ذہنس منٛز۔ قیل کیف یستعملہ؟ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کٔرتو وضاحت، اللہ تعالیٰ ییٚلہِ کٲنٛسہِ بندس سۭتۍ چھُ خٲر یژھان، تٔمِس چھُ کٲم ہٮ۪وان۔ اسہِ نہ حض تٔر کتھ فکرِ، اسہِ تٔرتو مکمل کتھ فکرِ، یہِ بندس کٲم ہٮ۪نہٕ نِش کیٛاہ چھُ مُراد؟ اسہِ کٔرتو امِچ وضاحت۔ رسول اللہ صلی اللہ علیہ وسلم چھِکھ واپس فرماوان، قال یوفقہ لعمل صالح قبل الموت۔ موتہٕ برونٛٹھ أمِس بندس توشے آخرت، سفر خرچہِ جمع کرنُک توفیق کرن عطا ذاتِ پاکِ حضرت اللہ۔ یہِ چھُنہٕ ونان مرنہٕ کِس وقتس تام وۄنۍ پرٕ بہٕ پگاہ تہجد، وۄنۍ یِمہٕ بہٕ پگاہ اجتماعن، وۄنۍ کرٕ بہٕ پگہہِ پٮ۪ٹھ تلاوت، وۄنۍ کرٕ بہٕ پگہہِ پٮ۪ٹھ صدقہٕ خیرات، وۄنۍ کرے بہٕ پگہہِ پٮ۪ٹھ تکبیرِ تحریمہ حٲصِل، وۄنۍ گژھے بہٕ پگہہِ پٮ۪ٹھ ہفتہٕ وار اجتماعس منٛز شٲمِل، وۄنۍ گژھے بہٕ پگہہِ پٮ۪ٹھ جماعتس سادنس منٛز شٲمِل، وۄنۍ گژھے بہٕ پگہہِ پٮ۪ٹھ درسِ قرآنس تہٕ درسِ حدیثس اندر شٲمِل۔ أمِس یُتھُے ناد چھُ یِوان، یہِ چھُ پنُن پان دِوان فالوور، اوبیڈنٹ پیش کٔرِتھ۔ أمِس چھنہٕ سستی، أمِس چھنہٕ غفلت، أمِس چھنہٕ کٲہلی نال ولان، أمِس چھُنہٕ ونٛدٕ رُکاوٹ بنان، أمِس چھنہٕ سردی رُکاوٹ بنان، أمِس چھُنہٕ بٕجر رُکاوٹ بنان، أمِس چھنہٕ جوٲنی رُکاوٹ بنان، أمِس چھُنہٕ موبایل رُکاوٹ بنان، أمِس چھُنہٕ فیس بُک رُکاوٹ بنان، أمِس چھُنہٕ حمام رُکاوٹ بنان، أمِس چھنہٕ کانٛگٕر رُکاوٹ بنان، أمِس چھُنہٕ تُرُن آب رُکاوٹ بنان۔ یہِ چھُ اعمالِ صالحاتن ہُنٛد مرنہٕ برونٛٹھ کران اہتمام۔ تیٚلہِ وٕنکیو غیوٗر مسلمانو، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ سۭتۍ چھُ خیر یژھان، سُہ چھُ یِمنٕے 60 ؤرین، یِمنٕے 70 ؤرین منٛز تھاوان سفر خرچہِ تیار۔ سُہ چھُنہٕ مرنہٕ پتہٕ داند مارناوان۔ معاف کٔرۍزیو مےٚ، اگر کٲنٛسہِ حد تک گژھِ، ییٚتہِ کٔرۍزیو برداشت، گرِ کٔرۍزیو تھوڑا غور و تدبر۔ سُہ چھُنہٕ مرنہٕ پتہٕ انان دارالعلومو منٛز 15-15 لڑکہٕ، زٕ زٕ پارٕ تِمن اتھِ دِوان۔ سُہ چھُنہٕ مرنہٕ پتہٕ دپان، وۄنۍ کٔرۍزیو خٔزٕر بٲگراونُک کردار پیش، وۄنۍ کٔرۍزیو گاو تہٕ داند مارنُک کردار پیش۔ سُہ چھُ پننہِ زندگی اندرٕے اعمالِ صالحاتن ہُنٛد اہتمام کران۔ یی چھُ مطلوب یِمن اجتماعن ہُنٛد۔ رب العالمین چھُ یِمنٕے بندن بشارت دِوان سورہ نساء کہِ حوالہٕ۔ گۄڈٕ چھُ ونان رب، لیس بأمانیکم۔ یُتھ نہٕ خیال آسہِ چٲنِس چاہتس پٮ۪ٹھ گژھِ فٲصلہٕ، یُتھ نہٕ خیال آسہِ چانٮ۪ن آرزوہن تہٕ میانٮ۪ن آرزوہن پٮ۪ٹھ گژھِ فٲصلہٕ۔ ولا أماني أهل الكتاب۔ ہے غلط ہا گوٚوُے یتھ اُمتس منٛز لسن والیا، یتھ اُمتس منٛز بسن والیا، ہے غلط فہمی ہا روٗزٕے اہلِ کتابن۔ تِمو ووٚنُے، "لن تمسنا النار الا ایاما معدودة، قل هاتوا برهانكم ان كنتم صادقين۔" تِمو ووٚنُے، "وقالوا لن يدخل الجنة الا من كان هودا او نصارى۔" ژٕ چھُکھ پرن وول، بہٕ چھُسے ژےٚ اشارے یوت کران۔ اہلِ کتابن تہِ گوٚو یِہوٚے برٛم، یُتھ نہٕ یتھ اُمتس گژھِ یہِ خرٲبی۔ یِہوٚے گٔے بد اعتقٲدی۔ اسہِ کتھ ووٚن بد اعتقاد تہِ چھِو تُہۍ سٲری زانان۔ تِمن گوٚوُے اعتقاد غلط۔ تِمو ووٚنُے، تِمو کوٹھو کٔر 40 دۄہن موسیٰ علیہ الصلوۃ والسلام سٕنٛدِ کوہِ طور پٮ۪ٹھ گژھنہٕ پتہٕ ؤژھۍ سٕنٛز پرستش۔ لہذا رٹہِ تِمن کوٹھن 40 دۄہن نارِ جہنم۔ 40 دن کے بعد ان کو جہنم سے نکالا جائے گا۔ تِمن گوٚوُے غلط۔ وقالوا لن يدخل الجنة الا من كان هودا او نصارى۔ یہودو تہٕ نصارا ووٚنُے، کٕہٕنۍ گژھِ نہٕ جنتس، صرف گژھِ جنتس یا یہود یا نصارا۔ یِتھ پٲٹھۍ از اسہِ کیٛاہ پرواہ، أسۍ گٔے پھلٲنۍ، أسۍ گٔے پھلٲنۍ۔ مےٚ چھُ پھلٲنۍ سٕنٛدِس دامنس کٔرمٕژ تھپھ۔ بہٕ گوس أکِس جایہِ پٔژھۍ لٲزی، واز پرنہِ گوس نہٕ کینٛہہ، دوستس أکِس اوس تتہِ رشتہٕ، تٔمۍ دوٚپ، تِم حض چھِ ونان ژٕ تہِ یِتھ کُنہِ دۄہ، وۄنۍ گوس بہٕ تہِ۔ بہٕ ونہو ییٚمہِ اُمتُک حال۔ ڈسٹرکٹ اسلام آبادس منٛزٕے أکِس جایہِ کالچن سمے اتہِ 10-15 نفر، دوٚپُکھ، مولوی صٲب چھُ آمُت۔ وۄنۍ کٔر یِمن سۭتۍ کتھ باتھ، یِم کٔر پننہِ طالب علم زبٲنۍ منٛز سمجھاونٕچ کوٗشش۔ الحمدللہ، تمہِ ساتہٕ کوٚر تِمو اقرار، اہن حض، یہِ چھُ پوٚز۔ لاسٹس ووت اکھ نفر، دوٚپُن، مےٚ ون تہٕ ژٕ اکھ کتھ، اسہِ چھُ اعتقاد حضرت شیخ عبدالقادر جیلانی، سٲری پٔرِو رحمت اللہ، تِم ہیٚکہِ نا پروردگارس سۭتۍ جنگ کٔرِتھ؟ یہِ چھُ مےٚ ونان سُہ نفر۔ مےٚ دوٚپمس، ژےٚ کتھ بُنیادس پٮ۪ٹھ ؤنِتھ یہِ کتھ؟ دوٚپُن، اسہِ حض چھُ ووٚنمُت پنٕنۍ مرشدن، اسہِ حض چھُ ووٚنمُت پنٕنۍ پیٖرن، تُہۍ چھِو تٔمۍ سٕنٛدِس دامنس تھپھ، سُہ تُلہِ نہٕ توٚتام اللہ تعالیٰ ہس سۭتۍ لڑایہِ تھپھ۔ یِمے چھِ الفاظ۔ توٚتام روزِ سُہ ربس سۭتۍ لڑان، یوٚتتھ تام نہٕ پننِس أکِس أکِس مُریٖدس آزاد کرناوِ۔ یہِ چھُ اعتقاد۔ غور کٔرۍزیو، غور کٔرۍزیو۔ مےٚ دوٚپمس، وَلہٕ بوز، اگر ژےٚ سورہ مومن آسٮ۪تھ پوٚرمُت، سورہ مومنس منٛز چھُ رب دپان، ییٚلہِ قیامت گژھِ بپا، پروردگار سٕنٛدِ طرفہٕ گژھِ اعلان، ناد یی دِنہٕ۔ ناد چھُ پتہٕ کیٛاہ یی دِنہٕ؟ ناد یی دِنہٕ، لمن الملک اليوم۔ ؤنِو سا ہے، از کٔمۍ سٕنٛز چھِ حقیٖقی بادشاہیت؟ وُنیُک تام اوسوٕ تۄہہِ ہُمِس پٮ۪ٹھ بھروسہٕ، ییٚمِس پٮ۪ٹھ بھروسہٕ، ییٚمِس پٮ۪ٹھ بھروسہٕ۔ مگر از چھُ یژھان اتھ سوالس تۄہہِ نِش اولین و آخرینن نِش جواب بوزُن پروردگار۔ مےٚ دوٚپمس، تتہِ چھُ لیکھِتھ، لمن الملک اليوم۔ رب العالمین سٕنٛدِ طرفہٕ گژھِ سوال، ؤنِو از کُس چھُ حقیٖقی بادشاہ؟ اولین ٲسِن جمع، آخرین ٲسِن جمع۔ پتہٕ پٔرۍزِ یورٕ گٔژھِتھ مفسرین کرامن ہُنٛد تفسیر، پتہٕ پٔرۍزِ قرآن مجیدُک شرح، محمد رسول اللہ صلی اللہ علیہ وسلم لڑایہِ بغٲر، جھگڑٕ بغٲر، فتنہٕ بغٲر، فساد بغٲر۔ یِتھ پٲٹھۍ وُنۍ اوس نداب صٲب ونان، أسۍ چھِ ییٚمہِ اُمتٕکۍ خیر خواہ، أسۍ چھِ ییٚمہِ انسٲنیتٕکۍ خیر خواہ، أسۍ چھِ صحیح وتھ ہاونس اندر الحمدللہ بے باک۔ اسہِ گٔژھتن مول ناراض، اسہِ گٔژھتن ہمسایہِ ناراض، اسہِ گٔژھتن یار دوست ناراض، اسہِ دیتن پامہٕ، اسہِ ؤنتن سٲری بد اعتقاد، اسہِ ؤنتن سٲری ڈٔلمٕتۍ، مگر أسۍ چھِنہٕ یِمن پامن کھوٗژمٕتۍ، کیازِ اسہِ چھُ برونٛہہ کنہِ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ زندگی گزارنہٕ خٲطرٕ چھُ بہترین نمونہٕ سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تِمو ووٚن کائناتس، ؤلِو یہِ اعتقاد مٲنِو، یہِ دعوت مٲنِو، تِمن تہِ آو در جواب وننہٕ، وَيَقُولُونَ أَئِنَّا لَتَارِكُو آلِهَتِنَا لِشَاعِرٍ مَجْنُونَ۔ گوٚبرو، یاد ہسا تھٲیِو، ییٚلہِ یہِ دعوت دِژ نبی رحمت صلی اللہ علیہ وسلم، لُکو کیٛاہ ووٚن واپس؟ لُکو ووٚن واپس، یہِ چھا ووٚتھمُت؟ یہِ چھُ ونان 360 بجایہِ رٔٹِہُن اکوے۔ اسہِ چھُ روٗد تراون وول الگ، اسہِ چھُ شیٖن تراون وول الگ، اسہِ چھُ کوٗر دِنہٕ وول الگ، اسہِ چھُ نیٚچوٗ دِنہٕ وول الگ، اسہِ چھُ شفا کرن وول الگ، اسہِ چھُ یٲری کرن وول الگ۔ یہِ چھُ ونان یِم سٲری چھِو مٔشراوٕنۍ، روٗد تراون وول تہِ پروردگار۔ آ، سُنتس ہٮ۪مو کٲم، ییٚلہِ کُنہِ ساتہٕ 2 رٮ۪تن، 3 رٮ۪تن، 4 رٮ۪تن روٗد رُکہِ، أسۍ گژھو نہٕ کُنہِ جایہِ علم ہٮ۪تھ، نہ گژھو أسۍ ڈول واینہٕ خٲطرٕ تیار، نہ گژھو أسۍ پنٕنۍ قمیٖض نٮ۪بر کڑنہٕ خٲطرٕ تیار، نہ گژھو أسۍ ننہٕ وور پکنہٕ خٲطرٕ تیار، نہ گژھو أسۍ پنٕنۍ سیٖنہٕ کوٗبی کرنہٕ خٲطرٕ تیار۔ اسہِ چھُ وننہٕ آمُت، ییٚلہِ روٗد رُکہِ، تُہۍ ٲسۍزیو نیران مٲدانس اندر۔ اگر کۄکر آسنو، تِم تہِ ٲسۍزیوکھ سۭتۍ تُلان۔ اگر چاروٲے آسنو، تِم تہِ ٲسۍزیوکھ سۭتۍ تُلان۔ بُڑٕ تہٕ بُزرگ تہِ ٲسۍزیوکھ سۭتۍ تُلان۔ جوان تہِ ٲسۍزیوکھ سۭتۍ تُلان۔ بچہِ تہِ ٲسۍزیوکھ سۭتۍ تُلان۔ زٕ رکٲژ نماز ٲسۍزیو کران ادا۔ یتھ نمازِ ناوٕے چھُ نمازِ استسقا۔ عام دۄہس اندر چھُ پنٕنۍ یِتھ پٲٹھۍ اتھٕ کھڑا کران، مگر ییٚلہِ بٲرشہِ خٲطرٕ آسِوٕ دعا منٛگُن، پنٕنۍ پٮ۪ٹھٕ اتھٕ ٲسۍزیو ہیوٚر کُن کران۔ ژادرِ ہٕنٛز دٔچھُن لوٗنٛٹ ٲسۍزیو کھووُر کُن انان، کھووُر ٲسۍزیو دٔچھُن کُن انان، رویہِ قبلہٕ ٲسۍزیو عاجزی تہٕ انکسٲری سان دعا منٛگان در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ یہِ دعوت دِژ نبی رحمت صلی اللہ علیہ وسلم ہن، واپس کیٛاہ ووٚنُکھ؟ أسۍ حض آیہِ 300 ؤری، 400 ؤری ہٮ۪تھ یی کران۔ ژٕ چھُکھ از دپان یِمن نِش چھَنہٕ دٔچھ گنٛڈٕنۍ کینٛہہ، ژٕ چھُکھ از دپان یِمن نِش چھُ نذر و نیاز چڑاوُن کینٛہہ۔ أسۍ چھِ واپس ونان یہِ توحیدٕچ دعوت دِنہٕ وٲلِس، وَيَقُولُونَ أَئِنَّا لَتَارِكُو آلِهَتِنَا لِشَاعِرٍ مَجْنُونَ۔ ووٚتھمُت چھا یہِ ہیرٕ؟ أسۍ کرو أکِس شٲعرٕ سٕنٛدِس، شٲعر تہِ گٔیاو وۄنۍ کتھٕے، شٲعرٕے یوت ووٚنُکھ نہٕ کینٛہہ، سۭتۍ ووٚنُکھ مجنوٗن۔ کٲشُر ترجمہٕ اگر اتھ کرو، یہِ چھا ووٚتھمُت أکِس شٲعرٕ سٕنٛدِس تہٕ أکِس پاگلہٕ سٕنٛدِس وننس پٮ۪ٹھ ترٛاوہوکھ أسۍ 360؟ نعوذ باللہ من غضب اللہ۔ یہِ کٔمِس ووٚنُکھ؟ جناب نبی برحق صلی اللہ علیہ وسلمس۔ وۄنۍ اگر ژےٚ ونن، وۄنۍ اگر مےٚ ونن، وۄنۍ اگر بیٚیہِ کٲنٛسہِ ونن توحیدٕچ دعوت دِنہٕ وٲلِس، أمۍ تُل فتنہٕ، یہِ چھُ فلٲنۍ چیٖز تہٕ فستٲنۍ چیٖز ونان، ژٕ گژھکھ نہٕ بامبرُن کینٛہہ، البتہٕ گژھکھ ژٕ پننِس مشنس پٮ۪ٹھ روزُن مستحکم تہٕ مضبوٗط۔ ژےٚ گژھی استقامت تہٕ مےٚ گژھِ استقامت کرُن عطا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ گوٚبرو، تتہِ ہا گژھِ رب العالمین سٕنٛدِ طرفہٕ ناد، ؤنِو از کُس چھُ حقیٖقی بادشاہ؟ وُنیُک تام ٲسوٕ تُہۍ ہُمۍ سٕنٛز تہِ پژھ، ییٚمۍ سٕنٛز تہِ پژھ، ییٚمۍ سٕنٛز تہِ پژھ، فلٲنۍ مۄکلایم، فستٲنۍ مۄکلایم، فستٲنۍ مۄکلایم۔ گوٚبُر میون، یہِ ونن والہِ شیخ عبدالقادر جیلانی، ژٕے برابر توٚتتھ تام لڑٲے، یوٚتتھ تامتھ نہٕ أکِس أکِس کرنایہِ پننِس مُریٖدس آزاد۔ ولہٕ بوز، سورہ مومنس اندر چھُ ربِ کائنات ونان، ییٚلہِ یہِ آواز دِنہٕ یی، تفسیر نگارو لیوٚکھُس تفسیر، سٲری جُکاین پنٕنۍ کلہٕ بۄن کُن، اولین و آخرینن آسہِ یوٗت خوف، آدم علیہ السلامس پٮ۪ٹھ برابر قیامتس تام یِنہٕ والٮ۪ن آسہِ یوٗت خوف، پرٛٮ۪تھ کانٛہہ جُکایہِ پنُن کلہٕ بۄن کُن، دپہِ، مے گوٚژھ نہٕ حُکم یُن کرنہٕ، ارفع رأسک۔ پنُن کلہٕ تُل تھوٚد، پنُن کلہٕ تُل، سٲنِس سوالس دِ جواب۔ یہِ کلہٕ جُکاون وٲلۍ آسن نہٕ عام بندے یوت کینٛہہ، یِم آسن خاص بندٕ تہِ، یِمن خوف آسہِ، اسے گوٚژھ نہٕ اتھ سوالس جواب منٛگُن ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ نہٕ کٕہٕنۍ ہیٚکہِ جواب دِتھ، پتہٕ دی رب العالمین سُنٛد مُنٲدی یا رب پانہٕ جواب، للہ الواحد القہار۔ از چھُ حقیقی بادشاہ، ییٚمۍ سُنٛد تۄہہِ وُنیُک تام بوٗزمُت چھُو صرف، سُہ چھُ ارحم الراحمین، سُہ چھُ غفور الرحیم۔ از چھُ رب تۄہہِ پنُن عظیم صفت بوزناوان، سُہ چھُ یکتا، بیٚیہِ چھُ سٮ۪ٹھاہ زیادٕ قہار۔ تتہِ پھٲرِ نہٕ انبیاء کرامن کتھ، یوم یقوم الناس لرب العالمین، ییٚمہِ دۄہ اللہ تعالیٰ سٕنٛدِ دربار لُکھ یِن کھڑا کرنہٕ، لا یتکلمون الا من اذن لہ الرحمن، کسی کو بات کرنے کی جرأت نہیں ہوگی، کوئی بات نہیں کر سکتا ہے۔ جس کو یہ کہا جائے گا آپ بات کرو، سُہ کرِ کتھ، مگر سُہ تہِ ونہِ تی یہِ یژھُن آسہِ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، رب فرماوان، لیس بامانیکم، یُتھ نہٕ ژےٚ خیال آسی جنتُک فٲصلہٕ گژھِ چٲنِس چاہتس پٮ۪ٹھ، کٲنٛسہِ بُزرگہٕ سٕنٛدِس چاہتس پٮ۪ٹھ، کٲنٛسہِ ولی سٕنٛدِس چاہتس پٮ۪ٹھ۔ کتھ بوٗزِو بڑٕ غورٕ سان۔ رب دپان، فٲصلہٕ گژھِ نہٕ نہ کٲنٛسہِ ولی سٕنٛدِس چاہتس پٮ۪ٹھ، نہ بُزرگہٕ سٕنٛدِس چاہتس پٮ۪ٹھ، نہ گژھِ کٲنٛسہِ پیغمبر سٕنٛدِس چاہتس پٮ۪ٹھ۔ فٲصلہٕ کرِ پننِس چاہتس پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ۔ ولا امانی اہل الکتاب، فٲصلہٕ گژھِ نہٕ اہل کتابن ہٕنٛدِس آرزوہس پٮ۪ٹھ۔ من یعمل سوءا، ییٚمۍ تہِ غلط آسہِ کوٚرمُت، یجز بہ، تمیُک سزا یی برابر تٔمِس دِنہٕ، کوئی بچانے والا نہیں ہوگا۔ ولا یجد لہ من دون اللہ ولیا ولا نصیرا۔ وَن حض یِمن غلط کرن والٮ۪ن، دپُکھ، یُتھ نہٕ خیال آسہِ وۄنۍ مےٚ یی کانٛہہ بکار۔ ولا یجد لہ من دون اللہ ولیا ولا نصیرا۔ غلط کرن وٲلِس آسی نہٕ ربس بغٲر کٕہٕنۍ تہِ بکار یِنہٕ وول تہٕ مددگار۔ ؤلِو بہٕ ونہو، جنت کمہِ سۭتۍ دیٖوٕ پروردگار؟ گوٚبرو، فرماوان، ومن یعمل من الصالحات من ذکر او انثی، یُس تہِ تۄہہِ منٛز عملِ صالح کرن وول آسہِ۔ اتھس تہِ چھُ تھوڑا شرح کرنٕچ ضرورت۔ ربن ووٚن نہٕ کُنہِ جایہِ تُہۍ کٔرِو عملِ کثیر۔ ربن ووٚن تُہۍ کٔرِو عملِ، تھوڑا کٔرۍزیو غور میٲنۍ گوٚبٕرۍ بُزرگ۔ تۄہہِ چھُ بڑٮ۪ن بڑٮ۪ن نِش بوٗزمُت۔ اللہ تعالیٰ کٔرِن تِمن سانٮ۪ن اسلافن مغفرت یِمن نِش تۄہہِ بوٗزمُت چھُو۔ چاہے نوٗر صٲب اوس، نوٗری صٲب اوس، عبدالرشید طاہری اوس، چاہے شوکت احمد شاہ اوس، چاہے غلام رسول ملک اوس، برابر ملک صٲبس تام یِم تہِ صدور، یِم تہِ ذمہ دار گُزرے، تِمن سارنٕے کٔرِن قبر پر نور، لحد پر نور، ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ تُہنٛدٮ۪ن احباب و اقاربن سان، تُہنٛدٮ۪ن امواتن سان، میانٮ۪ن امواتن سان۔ آمین یا رب العالمین۔ مگر مےٚ طالب علم سٕنٛز کتھ تہِ تھٲیِو یاد، فرماوان، یُس تۄہہِ منٛز مردو یا زنیو منٛز آسہِ عملِ صالح کرن وول، عملِ صالح کرن وول۔ عملِ صالح گٔے کیٛاہ؟ قرآنن ووٚن نہٕ کُنہِ جایہِ عملِ کثیر، حدیثن ووٚن نہٕ کُنہِ جایہِ عملِ، تتہِ آو وننہٕ عملِ صالح۔ عملِ صالح گٔے زٕ چیٖز۔ ییٚلہِ عمل، اذا كان العمل خاليا عن الرياء، ییٚلہِ عمل آسہِ ریاکٲری نِش بعید تہٕ دوٗر، خٲلی، صرف آسہِ عملہِ اندر اکوے غرض، رٲضۍ گژھِ گژھُن ذاتِ پاکہِ حضرت اللہ، ومقيد بالسنة، گوٚبرۍ میٲنۍ تھاوان یاد۔ گۄڈنیُک شرط کیٛاہ؟ إذا كان العمل خاليا عن الرياء ومقيد بالسنة۔ گۄڈنیتھ گژھِ آسٕنۍ صرف رب سٕنٛدِ رضا خٲطرٕ، دُنیا خۄش گژھِ یا نہ گژھِ۔ واز پرن وول گژھِ نہٕ ییٚمہِ موٗجوٗب واز پرُن، نٮ۪برٕ کنۍ گژھن دپٕنۍ واز پوٚرنہ کِنہٕ کتھ۔ یہِ گژھِ حق ونن وول آسُن۔ کانٛہہ رٲضۍ گژھِ، کانٛہہ ناراض گژھِ، أمِس گژھِ نہٕ امیُک پرواہ آسُن کینٛہہ۔ أمِس گژھِ صرف غرض آسُن، مےٚ گژھِ رٲضۍ گژھُن ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ دوٚیِم شرط گژھٮ۪س آسُن، ومقيد بالسنة۔ عمل گژھٮ۪س آسٕنۍ سُنت سۭتۍ باضٲبطہٕ طور مشرف تہٕ منور، مزین۔ شخص چھُ نماز پران۔ صحیح الترغیب تہٕ مسند احمد کہِ حوالہٕ۔ راوی چھُ ابو ہریرہ، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ فرماوان شخصن پٔر نماز۔ ژےٚ تہٕ مےٚ ووت 10 ؤری، 20 ؤری، 30 ؤری نماز پران۔ مگر اتہِ چھُ ہٲیِتھ، إن الرجل ليصلي 60 سنة۔ شخصن پٔر نماز 60 ؤرین۔ کٔژن ؤرین؟ لم تقبل له صلاة۔ 60 ؤرین ہٕنٛزِ نمازِ منٛز کوٚرُس نہٕ اکھ وقت تہِ قبوٗل پروردگارن۔ کٔژن ؤرین پٔر؟ 60 ؤرین۔ 60 ؤرین ہٕنٛزِ نمازِ منٛز کوٚرُس نہٕ اکھ وقت تہِ قبوٗل ذاتِ پاکہِ حضرت اللہ۔ وجہ؟ وٕچھ وجہ کیٛاہ کوٚرُکھ۔ لعله يتم الركوع ولا يتم السجود، ويتم السجود ولا يتم الركوع۔ نماز پرن، مگر نہ کوٚرُن رکوع سنت مطابق، نہ کوٚرُن سجدٕ سنت مطابق۔ 60 ؤرین پرن نماز، پتہٕ ہٕے چھس نہٕ ستن أڑجن پٮ۪ٹھ، ستن تانن پٮ۪ٹھ چھُ سجدٕ کرُن۔ أمۍ پٔر نماز، مگر نہ توٚگُس منٛزٕ سجدٕ کرُن، نہ توٚگُس منٛزٕ رکوع کرُن۔ أمۍ چھُنہٕ یتھ حدیث مبارکس شرحٕے زاننٕچ کوٗشش کٔرمٕژ۔ أمۍ چھُنہٕ یہِ حدیث مبارک ہیٚچھنُکُے کردار کوٚرمُت پیش۔ صلوا كما رأيتموني أصلي۔ نماز پر میانہِ اُمتیا، مگر یُتھ نہٕ خیال آسی شافعی نماز، حنبلی نماز، یُتھ نہٕ خیال آسی مالکی نماز، یُتھ نہٕ خیال آسی بیٚیہِ کانٛہہ نماز۔ نماز چھے کائناتس منٛز اکٲے، یۄس نماز ہٲو تہٕ بٲو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد اندر چھُ تشریف فرما محمد رسول اللہ صلی اللہ علیہ وسلم، بخاری کتاب الاذان۔ شخص آو، یِم لٲج نماز، نماز رکٲژ جورا پجن۔ امہِ پتہٕ آو نزدیک محمد رسول اللہ صلی اللہ علیہ وسلم۔ نماز زٕ رکٲژ مۄکلایَن، امہِ پتہٕ آو رسول اللہ صلی اللہ علیہ وسلمس نزدیک، سلام گزٲرٕن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فرد علیہ، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ فرموس، ارجع فصل فإنك لم تصل۔ گوٚبُر میون، سلام کٔرِتھ، نماز تہِ وٕچھُکھ مےٚ پران، مگر واپس نیر، نماز پر دوبارہ۔ نماز کٔمۍ وٕچھ پران؟ رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم چھِس فرماوان، نماز پٔرِتھ مگر نماز دۄہراو، نماز پٔرِتھ نہٕ برابر۔ أمۍ پٔر بیٚیہِ نماز۔ اجتماع چھُ اَمے خٲطرٕ، تاکہِ پننِس پانس دِمو ہٮ۪س۔ یہِ گوٚو پوٚز، دِل گژھِ صاف آسُن، اتھ کرِ نہٕ انکار۔ مگر رسول اللہ صلی اللہ علیہ وسلم چھُ سوزنہٕ آمُت، أسۍ گژھون پہچانٕنۍ پنُن پیغمبر جناب محمد رسول اللہ۔ تیٚلہِ بنہِ سٲنۍ عمل عملہِ، مےٚ کُن تھٲیزیو توجہ، عمل بنہِ نہٕ عملہِ صالح چانہِ تہٕ میانہِ آرزو سۭتۍ کینٛہہ۔ عمل بنہِ عملہِ صالح ییٚلہِ عملہِ منٛز طریٖقہٕ آسہِ۔ کٔمۍ سُنٛد؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ اگر نہٕ ژےٚ تہٕ مےٚ رسول اکرم صلی اللہ علیہ وسلم پہچاننٕچ کوٗشش کٔر، تِموے مےٚ ووٚن، ییٚمہِ ساتہٕ ژٕ تکبیٖرِ تحریمہ کرکھ، گُلۍ زٕ کِتھ پٲٹھۍ گنٛڈکھ؟ مےٚ گژھِ نا صحیح مسلمُک حدیث آسُن پوٚرمُت، تتہِ چھُ آمُت لفظِ ذراع۔ لفظِ ذراع، ذراع چھِ ونان یۄس یہِ لانگ فگر چھِ، امہِ کِس ٹِپ پٮ۪ٹھ برابر کھۄنہٕ وٹس تام۔ اہن حظ، مےٚ گژھِ نا آسُن کم از کم پننٮ۪ن 60 ؤرین ہٕنٛز زندگی منٛز اکہِ لٹہِ یہِ حدیث مبارک شرح سان پوٚرمُت، ییٚلہِ گُلۍ زٕ گنٛڈنُک پیغمبر کریم صلی اللہ علیہ وسلمو تعلیٖم دِژ، تِمو کیٛاہ تعلیٖم دِژ؟ تتہِ چھُنہ آمُت صحیح مسلم کہِ حوالہٕ لفظِ ذراع۔ ذراعس چھِنہ شرح کران علماء کرام، یہِ ہسا چھُ ییٚمہِ انگجہِ ہٕنٛدِ ٹیٚنٛڈِ پٮ۪ٹھ یِوان برابر کھۄنہٕ وٹس تام، یِتھ پٲٹھۍ گنٛڈ تہٕ یِتھ پٲٹھۍ گنٛڈ تہٕ یِتھ پٲٹھۍ گنٛڈ تہٕ یہِ اتھٕ گنٛڈۍ زِ برابر تِتھے پٲٹھۍ یِتھ پٲٹھۍ ژےٚ تہٕ مےٚ تعلیٖم دِژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ امہِ پتہٕ چھِ حظ مےٚ مولوی صٲب اجازت، بہٕ تھاو نمازِ منٛز أچھ ٹُوِتھ؟ مولوی صٲب، مےٚ حظ ووت عمر پران، بہٕ حظ چھُس وُٹھ زٕ تہِ تھاوان رلٲیِتھ، بہٕ نہ حظ چھُس وُٹھن حرکت دِوان کینٛہہ، میٲنۍ قرأت چھِ حظ صحیح؟ اکہِ لٹہِ گژھِ نا آسُن امہِ حدیث مبارکُک شرح پوٚرمُت بلا لحاظ مسلک و جماعت۔ مولوی صٲب، یہِ چھِ حظ قرأت صحیح؟ ییٚلہِ بہٕ وُٹھ زٕ تھاو بنٛد، پتہٕ تھاو أچھ ٹُوِتھ، بہٕ چھُسٕے دِلہٕ پران، بہٕ چھُسٕے نہٕ وُٹھن حرکت کران، أچھ تہِ چھُسٕے بہٕ ٹُوِتھ تھاوان، یہِ نماز چھِ حظ؟ یِہوٚے نماز ہیٚچھنٲیکھ حظ؟ کِنہٕ تِمو فرموو قرأت چھِ یِوان تیٚلہِ مُجرا، ییٚلہِ کم از کم دۄن وُٹھن گژھِ تُل تراو، دۄن وُٹھن گژھِ تُل تراو۔ تِمو ووٚن قرأت چھِ یِوان تیٚلہِ مُجرا، ییٚمہِ ساتہٕ کم از کم ماچھ تُلرِ ہٕنٛز آواز یۄس زن چھِ، سۄ گژھِ أمِس انسانس نِش ظٲہِر گژھٕنۍ۔ یہِ گژھِ نہٕ امہِ ساتہٕ وُٹھ زٕ بنٛد کٔرِتھ قرأت کرُن۔ مکروہات نمازن منٛز چھُنہ یہِ چیٖز تہِ آمُت، یُس زن پننہِ أچھ ٹُوِتھ تھایہِ۔ أمۍ ہسا کوٚر مکروہات نمازن اندر پنُن پان پیش۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، عمل بنہِ تیٚلہِ عملِ صالح۔ صحابہ صٲب ٲسۍ یِوان رسول اکرم صلی اللہ علیہ وسلمس نِش۔ افضل البشر بعد النبیین ابی بکر صدیق رضی اللہ تعالیٰ۔ تٔمۍ ووٚن، علمنی دعاء ادعو بہ فی صلاتی۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ہیٚچھنٲیِو دعا۔ تیٚلہِ ؤنیُک مسلمان، مےٚ چھُ یاد، یتھ مسجد منٛز اژنہٕ بۄنہٕ کنہِ، یتھ بۄنمِس پورس ییٚلہِ بہٕ وُنہِ ژاس، مےٚ پیٚیہِ سۄ پرٛٲنۍ مسجد یاد۔ زن چھُ تھوڑا تتھ تہٕ یتھ تھوڑا نقشہٕ رلان ہیوٗ، تھوڑا، زیادٕ نہٕ کینٛہہ، تھوڑا چھُس رلان۔ ییٚلہِ تیلوٕنِس اندر اجتماع اوس آسان، اللہ اکبر، اللہ اکبر، ییٚلہِ تیلوٕنِس اندر پروگرام اوس آسان، بہٕ چھُس بیٚیہِ پران اللہ اکبر، جوش، جذبہ، اللہ اکبر، پانہٕ ؤنۍ أکِس اکھ متعلق تمہِ ساتہٕ جوش و خروش۔ تِم سٲری چیٖز چھِ مےٚ آز پرٛٮ۪تھ کُنہِ علاقس منٛز زن کوتٲہی تہٕ کمزوری منٛز نظرِ گژھان۔ اللہ اکبر۔ تمہِ ساتہٕ ولول، ییٚمہِ ساتہٕ جمعیتس تُہنٛز ضروٗرت پیٚیہِ، تُہۍ کِتھ پٲٹھۍ ٲسِو سحرس نیران، تُہۍ کِتھ پٲٹھۍ ٲسِو جمعیت کِس دفترس اندر پنٕنۍ حٲضری پیش کران، سُہ ولول، سُہ جذبہٕ تہٕ سُہ جوش، پروردگار کٔرِنو تِم لمحات قبوٗل۔ پوٚزُے گوٚو، اسہِ چھِ ایٖمانس اندر کمی تہِ گژھان، مگر تیٖژاہ تہِ گژھِ نہٕ گژھٕنۍ پتہٕ کمی۔ پتہٕ وۄنۍ بقولِ نداف صٲب سلفی تہِ، مےٚ حظ ووتُے 3 رٮ۪تھ مسجدِ منٛز یِنسٕے۔ پتہٕ وۄنۍ اہلِ حدیث تہِ، بہٕ چھُسے تیوٗت آوُر، بہٕ نہ حظ چھُسے وۄنۍ بِزی کینٛہہ، بہٕ چھُسے اور بِزی۔ مےٚ ووتُے 3 رٮ۪تھ مسجدِ منٛز یِنسٕے۔ یہِ گٔے نہٕ کمی کینٛہہ۔ اتھ ہٮ۪کو ؤنِتھ، أمِس چھُ تسلط گوٚمُت شرُک، أمِس چھُ تسلط گوٚمُت بیٚیہِ کُنہِ چیٖزُک۔ أمِس چھُنہٕ وٕنکیٚنس تمہِ انداز جوش تہٕ جذبہٕ نظرِ یِوان کینٛہہ، ییٚمہِ انداز أمِس نِش تہٕ مےٚ نِش تقاضہٕ چھُ کران۔ یہِ جماعت تہٕ یہِ منہج، یتھ منہجس چھُ شرف، ییٚمۍ منہجن چھُ ووٚنمُت، احب العمل الی اللہ ادومها وان قل۔ رب العالمینس چھو سۄ عمل محبوب، یۄس عمل اگر کمٕے تہِ آسہِ مگر گژھِ آسٕنۍ کنٹینیوس۔ شین آیا تو دین آیا۔ یہ جذبہ اس منہج کو درکار، اس منہج کو برابر 12 مہینے کا جذبہ مطلوب ہے۔ اسہِ ٲسۍتن دانہِ لونُن، اسہِ ٲسۍتن ژوٗنٛٹھۍ والٕنۍ۔ ییٚمہِ ساتہٕ آلو کرِ یہِ منہج، تمہِ ساتہٕ گژھِ نہٕ ژوٗنٛٹھۍ والُن رُکاوٹ بنٕنۍ، تمہِ ساتہٕ گژھِ نہٕ دانہِ لونُن رُکاوٹ بنٕنۍ۔ تُہۍ پٔرِو سیرت۔ زانٛہہ چھا صحابہ صٲبو ووٚنمُت، "اسہِ چھِ کھٔزٕر تیار، از نہ حض نیرو أسۍ تۄہہِ سۭتۍ"؟ کٲنٛسہِ صحابین چھا ووٚنمُت؟ کٲنٛسہِ سانہِ سلفو منٛز کٲنٛسہِ ووٚنمُت؟ یہِ تہِ چھِ تاریخ سلفن ہٕنٛز۔ نیٚچی سُنٛد جنازٕ اوس آسان، یپٲرۍ ٲس جماعتٕچ نشست آسان، تِم ٲسۍ جنازٕ کران مؤخر، مگر جماعت کِس نشستس منٛز ٲسۍ پنٕنۍ شمولیت پیش دِوان۔ نیٚچی سُنٛد جنازٕ اوس یِوان مؤخر۔ ہنگہٕ منگے چھنہٕ یتھ جماعتس وٕنکیٚنس یُتھ بہار۔ اگر مےٚ ہیوٗ کمزور آسہِ ہے، شاید ہیٚکہِ ہے نہٕ وٕنکیٚنس یُتھ بہار ٲسِتھ کینٛہہ۔ تتہِ چھُ اوسمُت یُتھ بہار۔ مولانا سبزار شاہ، سٲری پٔرِو رحمت اللہ۔ سُہ اوس تُلان سٹیجی ہیوٗ، یتھ منٛز بنگڑِ آسہٕ آسان، یتھ منٛز دوٗر ٲسۍ آسان۔ پتہٕ اوس گژھان گرٕ پتہٕ گرٕ، پتہٕ اوس دپان، "بنگڑیا چھو ہے، دوٗر ہا چھو ہے۔" یِم ماجہِ کورِ آسہٕ نیران نٮ۪بر، یِم آسَس دپان، "وَلہٕ حض ہے، کوٚڑ دِ اَسہِ، دوٗر دِ اَسہِ، بنگٕر دِ اَسہِ۔" مولانا سبزار شاہ رحمت اللہ علیہ اوسُکھ دپان، "وَلہٕ بنگٕر ہٮ۪مو پتہٕ، دوٗر ہٮ۪مو پتہٕ، گۄڈٕ وَن تہٕ کوٗرِ کلمہٕ چھُیا یاد؟" تٔمۍ چھُ واتنومُت کلمہ حق تہٕ کلمہ اسلام تہٕ کلمہ طیب۔ یِم ترٛٮ۪شوَے ناو چھِ أکسٕے کلمس۔ کلمہ حق، کلمہ اسلام، کلمہ طیب۔ یہِ کلمہٕ چھُ تٔمۍ بنگڑِ کٕنان کٕنان واتنومُت گرٕ پتہٕ گرٕ۔ بہٕ اگر پننہِ زندگی دِمہٕ نظر، تیٚلہِ اوس مولانا شوکت احمد شاہ رحمت اللہ علیہ ییٚلہِ پڑے پوٗرِس اندر نشست ٲس، پتہٕ چھُ وعدٕ کوٚرمُت تمام حلقہٕ صدوٗرو، تمام حلقہٕ شورا أنۍ تمہِ دۄہ اَسہِ بُلٲیِتھ۔ ڈایس انچارج اوس بہٕ طالب علم۔ ییٚلہِ تمام حلقہٕ صدوٗرو تہٕ حلقہٕ شوراہو چھُ وعدٕ کوٚرمُت، أسۍ کرو ہفتہٕ وار اجتماع، یتھ منٛز درسِ قرآن تہِ آسہِ، یتھ منٛز درسِ حدیث تہِ آسہِ، یتھ منٛز فجر نمازِ تہٕ عشاء نمازِ متعلق، تلاوتس متعلق أسۍ پننٮ۪ن ارکانن آسو جواب ہٮ۪وان ہفتہٕ وار۔ ؤنِو، یتھ ہفتس کۭژاہ کٔروٕ تلاوت؟ یتھ ہفتس منٛز پوٚروا فجر برابر؟ یتھ ہفتس منٛز پوٚروا عشاء برابر؟ ؤنِو، زیرِ مطالعہ کۄس کتاب چھو؟ بخاری چھوا، مسلم چھوا، ترمذی چھوا، ابو داؤد چھوا، اصول الثلاثہ چھوا، بیٚیہِ کانٛہہ کشف المحجوب چھوا، کُس چھُ؟ ؤلِو ؤنِو۔ مےٚ ؤنۍ تو، أسۍ یِم پننِس پانس غٲرس ونو نہٕ أسۍ امہِ لحاظ کہِ تٔمۍ سٕنٛدۍ چھِنہٕ أسۍ کُنہِ صوٗرتس اندر اختیار تھاوان، تٔمِس ہٮ۪کو أسۍ حُکم کٔرِتھ، مگر پننِس أمِس عزیٖزس تہٕ شفیٖقس ونو، اسہِ چھُ منہج تہِ کُنُے تہٕ جماعت تہِ کُنُے۔ ؤنۍ تو تتھ وعدس پٮ۪ٹھ کُس کُس روٗد برابر قائم تہٕ دائم، ییٚمۍ برابر ہفتہٕ وار اجتماع کوٚر پننِس یوٗنٹس اندر، حلقس اندر، یتھ منٛز تٔمۍ درسِ قرآنس منٛز تہٕ درسِ حدیثس اندر شمولیت کٔر، تٔمِس آسہِ ہے تیٚلہِ فکرِ توٚرمُت بخاری شریفُک، مسلم شریفُک یہِ حدیث مبارک، لفظِ ذراع کتھ پٮ۪ٹھ چھُ دلالت کران۔ بہٕ ییٚلہِ رکوع کرٕ، رکوعس اندر سنن نسائی یُک حدیث مبارک گژھِ نا آسُن أمِس مسلمانس ذہنس اندر۔ مےٚ چھِ حض کھۄرن کُن تھاوٕنۍ نظر کِنہٕ سجدٕ گاہس کُن چھِ نظر تھاوٕنۍ؟ سنن نسائی یُک حدیث مبارک چھُ، کینٛہہ آسنہٕ چشمانِ مبارک رکوع مبارکس منٛز تہِ سجدٕ گاہ نِش ڈلان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ افضل ہسا چھُ رکوعس اندر تہِ چشمہٕ تھاونہِ کُکُن؟ سجدٕ گاہس کُن۔ کُکُن حض؟ یہِ نماز گٔژھ نا کم از کم مسلمانن 40 ؤرین ہیٚچھمٕژ آسٕنۍ۔ ہیٚچھمٕژ چھا؟ معاف ہسا کٔرۍزیو مےٚ۔ ہیٚچھمٕژ چھا عملِ صالحس؟ توے چھُ ابو داؤد کتاب الصلاتُک حدیث مبارک، نمازٕے پَر نمٲزۍ۔ أکِس آسہِ نٔیِم حصہٕ اجر و ثواب، بیٚیِس آسہِ ٲٹھِم حصہٕ، بیٚیِس آسہِ سٔتِم حصہٕ، بیٚیِس آسہِ شیٚیِم حصہٕ، بیٚیِس آسہِ پوٗنٛژِم حصہٕ، بیٚیِس آسہِ ژوٗرِم حصہٕ، بیٚیِس آسہِ ترٛیٚیِم حصہٕ، بیٚیِس آسہِ دوٚیمٕے حصہٕ، بیٚیِس آسہِ اَکوے حصہٕ۔ نمازٕے پرِ، بہٕ تہِ پرٕ خۄفتن، ژٕ تہِ پرکھ خۄفتن، بیٛاکھ تہِ پرِ خۄفتن۔ فرمووُکھ، مگر درجاتن منٛز، اجر و ثوابس منٛز آسہِ تفاوت، فرق۔ فرق کیازِ آسہِ؟ ییٚمۍ سٕنٛز نماز ییٖژاہ سُنتس قریب، تٔمِس تیوٗتاہ اجر در دربارِ حضرت اللہ۔ ییٚمۍ سٕنٛز نماز ییٖژاہ رسول اکرم صلی اللہ علیہ وسلم سٕنٛزِ نمازِ نِش دوٗر، تیوٗتاہ کم اجر در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ أمِس صاحبس دوٚپُکھ، نماز دۄہراو۔ أمۍ پٔر دوٚیمہِ لٹہِ تہِ نماز۔ بیٚیہِ آو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ تہِ چھُ ہیٚچھُن۔ نہ حض، مےٚ وُنۍ کٔر أمِس سلام، نٮ۪بر درٛاو، مسجد منٛز تہِ کٔر سلام، نٮ۪بر درٛاو، بیٚیہِ سمکھے، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مولوی صٲب، امہِ سۭتۍ کیٛاہ گژھِ؟ مےٚ مسجد منٛز سمکھیو غلام محمد صٲب، مےٚ کوٚرمس السلام علیکم ورحمۃ اللہ۔ وۄنۍ چھُکھ ژٕ ونان نٮ۪برٕ کنہِ تہِ کرُس سلام؟ پانسٕے ہسا چھُے فٲیدٕ۔ نٮ۪برٕ کنہِ کٔرتھس سلام تہٕ نامہ اعمال زینتھ 30 نیکی۔ أنٛدرٕ کنہِ کٔرتھس سلام تہٕ نامہ اعمال زینتھ 30 نیکی۔ أمۍ شخصن پٔر نماز تہٕ بیٚیہِ آو، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ارجع فصل فإنک لم تصل۔ واپس نیر سا گوٚبرا۔ بیٚیہِ پَر سا نماز۔ کٔژمہِ لٹہِ گوٚو نماز پرنہِ؟ ترٛیٚیِمہِ لٹہِ۔ ترٛیٚیِمہِ لٹہِ تہِ پٔر نماز تہٕ واپس آو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ارجع فصل فإنک لم تصل۔ واپس نیر، نماز پَر بیٚیہِ۔ دوٚپُن، بس، مےٚ چھِ یِژھٕے نماز تگان۔ علمنی یا رسول اللہ۔ یِم ٲسۍ ہیٚچھنہٕ خٲطرٕ تیار۔ مےٚ کٔرۍزیو معاف، از گوٚو ہیٚچھنُک مادٕ واریاہ کم أکِس موحدس تہِ تہٕ أکِس عام مُسلمانس تہِ۔ ہیٚچھنُک مادٕ چھُنہٕ از۔ أسۍ چھِنہٕ شام وقتن مسجد منٛز 10 منٹ بیٚہنہٕ خٲطرٕ تیار۔ وۄنۍ گوٚو نہٕ کم وقت تیلہٕ وٕنِس تہِ کینٛہہ۔ مےٚ کٔرۍزیو معاف، از چھُس بہٕ تیلہٕ وٕنۍ، اوے ووٚن مےٚ تیلہٕ وٕنۍ۔ یُتھ نہٕ تۄہہِ ہتک گژھِ، مےٚ دِیِو نہٕ دُبارٕ پتہٕ یِنُے۔ یُتھ نہٕ تۄہہِ ہتک گژھِ، بہٕ چھُسو مثال ونان۔ ؤنۍ تو کتھ مسجد منٛز چھُ، سانہِ مسجد منٛز ییٚتہِ معموٗل چھُ خۄفتن پتہٕ، شام پتہٕ احسن البیانس زٕ زٕ آیت پرٕنۍ تہٕ یِمو چھُ کوٚرمُت دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ، ژورِ لٹہِ گردان۔ اکھ مسجد چھِ ڈسٹرکٹ اسلام آبادس منٛز، یِمو زٕ گردان چھِ کٔرمٕتۍ۔ بیٚیہِ کوٚر میٲنِس وننس پٮ۪ٹھ وۄنۍ جامع اہل حدیث شیر باغن تہِ شروٗع۔ بیٚیہِ کوٚر مےٚ پننہِ گرِ تہِ شروٗع، الحمدللہ۔ تتہِ تہِ چھِ أسۍ پران، الحمدللہ۔ ؤنۍ تو بہٕ تہِ ہیوٚتنس وۄنۍ ٹچنگ 50 گژھُن، 47، 48 چھُس بہٕ تہِ وٕنکیٚنس، ٹچنگ 50 ہیوٚتنس بہٕ تہِ گژھُن، تُہۍ تہِ چھِو 50۔ بہٕ چھُس نہٕ تیوٗت غٲرت تہٕ تیوٗت جُرت تھاوان کینٛہہ، بہٕ وَنہو اَتھ تُلِو تھوٚد۔ ؤنِو، کُس مُسلمان چھُ اَسہِ منٛز سُہ یُس 50 وُہُر ووت، اَکہِ لَٹہِ چھُ تٔمۍ قرآنِ مجیدُک تفسیٖر سورہ فاتحہ پٮ۪ٹھ سورہ ناسَس تام مُکمل پوٚرمُت؟ ہیٚکیٛاہ یَتھ مجموعہس منٛز کانٛہہ اَتھٕ تھوٚد؟ بہٕ حض گوٚو پوٚز۔ أکِس اکھ متعلق گوٚو سونٛچ بِچار پوٚز، مگر پننِس پانس تحریٖک دِنۍ تہٕ پنُن پان اعمالِ صالحاتن اندر پیش کرُن، یہِ چھُ کارِ دارد والا، یہِ چھُ کارِ دارد والا۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ اوس اورے یِوان، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍ تو، مےٚ کُس دُعا چھُو تُہۍ تعلیٖم کران یُس بہٕ نمازِ منٛز پرٕ؟ بہٕ کر چھُس زانٛہہ آمُت پننِس خطیٖب صٲبس، مےٚ وَن تہس کُس دُعا روزِ بہتر یُس بہٕ تشہدس اندر آسہٕ درودِ ابراہیم پتہٕ پران؟ زانٛہہ چھا مےٚ پننِس مولوی صٲبس ووٚنمُت؟ مےٚ چھا حض زانٛہہ پننِس مولوی صٲبس ووٚنمُت، مےٚ ما حض چھُ درودِ ابراہیم پتہٕ ترتیٖب گۄڈٕنیتھ ژورن چیٖزن نِش پناہ، اللہم انی اعوذ بک من عذاب القبر و اعوذ بک من عذاب النار و اعوذ بک من فتنة مسیح الدجال و اعوذ بک من فتنة المحیا والممات۔ اڑٮ۪ن روایتن اندر و اعوذ بک من المأثم والمغرم۔ پتہٕ چھُ یِہوٚے ابا بکر صدیق سُنٛد دُعا رضی اللہ تعالیٰ عنہ، اللہم انی ظلمت نفسی ظلما کثیرا ولا یغفر الذنوب الا انت فاغفر لی مغفرة من عندک وارحمنی انک انت الغفور الرحیم۔ میانیو عزیزو، میانیو شفیقو، امہِ پتہٕ چھُ اختیار۔ یُس دعا ژٕ یژھکھ، سُہ دعا ہیٚککھ ژٕ تشہدس اندر منٛگِتھ، سُہ دعا ہیٚککھ ژٕ پٔرِتھ۔ فرمووُکھ، اگر جنت چھُ ضرورت، وۄنۍ کرو مختصر، کیازِ سردی ہُنٛد موسم چھُ۔ فرماوان، "ليس بأمانيكم ولا أماني أهل الكتاب، من يعمل سوءا يجز به ولا يجد له من دون الله وليا ولا نصيرا، من عمل صالحا من ذكر أو أنثى وهو مؤمن"، یُس ایماندار ٲسِتھ تۄہہِ منٛز مرد تہٕ زٔنۍ اعمال صالحات کرِ، تٔمۍ سٕنٛدے خٲطرٕ چھُ۔ کُس تیار؟ یُس مےٚ گۄڈٕنیتھ ووٚن، "فأولئك يدخلون الجنة"، یِمنٕے کرِ دٲخل جنتس اندر ذاتِ پاکہِ حضرت اللہ۔ از چھِ أسۍ جامع اہل حدیث تیلونِس اندر۔ از چھِ اَسہِ اکھ عملِ صالح کرٕنۍ ییٚتہِ۔ کروا؟ کروا حض؟ سۄ عملِ صالح چھِ واریاہ عظیٖم۔ سۄ عملِ صالح چھِ مسجد سۭتۍ وابستہٕ۔ سۄ چھِ مسجد سۭتۍ وابستہٕ۔ تتہِ چھُ ہٲیِتھ، "من بنى لله مسجدا صغيرا كان أو كبيرا"۔ مےٚ کُن تھٲیزیو پوٗرٕ توجہ۔ ییٚمۍ اللہ تعالیٰ سٕنٛدِ خٲطرٕ رب العالمین سُنٛد گرٕ کوٚر تعمیٖر، لۄکُٹ یا بوٚڑ، کوٗتاہ لۄکُٹ؟ "كمفحص قطاة أو أصغر"۔ سنن ابن ماجہ، کتاب المساجد۔ یِمن وَن حض یا رسول اللہ صلی اللہ علیہ وسلم، "كمفحص قطاة أو أصغر"، ییٚمۍ صاحبن گٲنٛٹہٕ ٲلِس برابر، ییٚمۍ صاحبن گٲنٛٹہٕ ٲلِس لۄکٕٹ تہِ بنٲو مسجد شریف، "بنى الله بيتا في الجنة"۔ از چھُکھ ژٕ جنت زیننہِ آمُت، ژےٚ چھُے وننہٕ یِوان ییٚمۍ گٲنٛٹہٕ ٲلِس برابر مسجد کٔر تعمیٖر۔ أسۍ ہٮ۪کو محدثیٖنن یورٕ سوال کٔرِتھ، مےٚ نہ حض یِمو یہِ حدیث مبارک اوٚن، نہ حض اَسہِ ؤنۍ تو، گٲنٛٹہٕ ٲلِس برابر ییٚلہِ مسجد یی بناونہٕ یا اَمہِ کھۄتہٕ لۄکٕٹ، نہ ہٮ۪کو تتہِ قیام کٔرِتھ، نہ ہٮ۪کو رکوع کٔرِتھ، نہ ہٮ۪کو سجدٕ کٔرِتھ، مگر تتہِ چھُ ہٲیِتھ، "بنى الله له بيتا في الجنة"، ییٚمۍ گٲنٛٹہٕ ٲلِس برابر آسہِ مسجد کٔرمٕژ تعمیٖر یا اَمہِ کھۄتہٕ لۄکٕٹ، تٔمِس تہِ بنایہِ جنتس اندر اکھ گرٕ پروردگار۔ ییٚمۍ گٲنٛٹہٕ ٲلِس برابر۔ سُہ کیٛاہ گوٚو گٲنٛٹہٕ ٲلِس برابر؟ سُہ کیٛاہ گوٚو اَمہِ کھۄتہٕ لۄکٕٹ؟ ییٚمۍ اتھ برابر مسجد شریفس آسہِ میٹیریل دیُتمُت، کانٛہہ چیٖز پرووایڈ کوٚرمُت، کانٛہہ چیٖز آسہِ نٮ۪س تھوٚومُت بہم۔ میانیو عزیزو، میانیو شفیقو، اللہ تعالیٰ ہن چھُ تۄہہِ جذبہ ایثار کوٚرمُت عطا۔ از چھِ یتھ ہیڈ بناوٕنۍ۔ یِمن پننٮ۪ن ذمہٕ دارن کرو گُزٲرِش، دپہوکھ، از بناوو ہیڈے یوت، باقٕے بناوہوس بیٚیہِ ساتہٕ انشاءاللہ۔ اتھ ہیڈِ چھِ رۄپیس 2-4 لچھ از اِمیجیٹ تُہنٛز ضروٗرت۔ پننہِ چندٕ پٮ۪ٹھٕے کرو شروٗع، کیازِ جنت چھُ زینُن۔ سردی ہُنٛد موسم، یِمو دپیو ہیٚرِ کرو، مےٚ دوٚپُکھ نہ، ہیٚرِ ہٮ۪کو نہٕ دٔرِتھ کینٛہہ، ییٚتھی بیٚہمو، ییٚتھی بناوو از انشاءاللہ دینی مجلس اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ ہیٚرِ ہٕنٛز چھِ دِقت گژھان، ہیٚر چھِ کھالٕنۍ، 2-4 لچھ رۄپیہِ چھِ اِمیجیٹ ضروٗرت۔ از کرِ پرٛٮ۪تھ کانٛہہ مُسلمان، ییٚمِس تہِ اللہ تعالیٰ ہن غٲرت چھُ عطا کوٚرمُت، خیر چھُ عطا کوٚرمُت، بلٲیی چھُ عطا کوٚرمُت، ونٛدس چھُنہٕ کٕہٕنۍ گرٕ ہۄکھے ہیٚژٕن گژھٕنۍ، کٕہٕنۍ گرٕ چھُنہٕ وٕنکیٚنس ییٚتہِ نہٕ اکھ زٕ چھِ بٮ۪مار۔ اللہ تعالیٰ کٔرنکھ شفاء کاملہ، شفاء عاجلہ۔ اگر یژھان چھُ دوا بغٲرٕے گژھِ شفا کرُن پروردگار، تیٚلہِ سا میٲنۍ طالب علم سٕنٛدِس وننس پٮ۪ٹھ بے ہٮ۪تھ تُلِو سُہ اتھٕ تھوٚد یُس دپان دوا بغٲرٕے گژھِ شفا سوزُن پروردگار۔ کُس کُس؟ دوا بغٲرٕے سٲری۔ تیٚلہِ چھُ نسخہٕ دِوان محمد رسول اللہ، تیٚلہِ چھُ نسخہٕ دِوان نبی رحمت صلی اللہ علیہ وسلم۔ انجیکشن بغٲر، دوا بغٲر گژھِ دادٮ۪ن سوزُن شفا ذاتِ پاکہِ حضرت اللہ۔ تیٚلہِ دِتُکھ نسخہٕ، "وداووا مرضاکم بالصدقہ"، پننٮ۪ن دادٮ۪ن ژھٲرِو علاج دوا بغٲر رب العالمین سٕنٛدِ وتہِ منٛز خرچاونہٕ سۭتۍ۔ اگر از تُہۍ وعدٕ کٔرِو، تھاو حظ میٲنۍ 5000، تھاو حظ میٲنۍ 10,000، تھاو حظ میٲنۍ 4000، تھاو حظ میٲنۍ 3000، تھاو حظ میٲنۍ 2000۔ از چھُ اللہ تعالیٰ تۄہہِ تہٕ مےٚ وعدٕ کران حدیث مبارکہٕ کہِ حوالہٕ، دوا بغٲرٕے کرہو بہٕ شفایہِ کاملہ، شفایہِ عاجلہ۔ وٕچھو شروٗعات کُس کرِ، تمہِ پتہٕ کرو دعا، تمہِ پتہٕ پرو انشاءاللہ نماز، تمہِ پتہٕ نیرو پننٮ۪ن پننٮ۪ن گرن کُن۔ اللہ تعالیٰ ہس منگو، پروردگارا سٲنۍ حاجات کر روا، پروردگارا سٲنۍ ہم تہٕ غم کر دوٗر، پروردگارا سٲنۍ پریشٲنی کر دوٗر، پروردگارا قحط سٲلی نِش نجات، خۄشک سٲلی نِش نجات، پروردگارا رحمتِ باران کر نازل، رحمتِ باران کر نازل، سٲنۍ دٔدمٕژ زٔمیٖن سگناوُن، سٲنۍ دٔدمٕژ زٔمیٖن سگناوُن، پروردگارا بٮ۪ماریو نِش نجات، آفات و بلیاتو نِش نجات، پروردگارا اسہِ سارنٕے ہٕنٛدٮ۪ن گۄنہن کر مغفرت، عیبن کر پردٕ پوشی، پروردگارا سٲنۍ تگدو کر پننہِ دربارٕ قبول، یس یہِ جٲیز حاجت تس تہِ روا۔ آمین یا رب العالمین۔ شروٗعات کرو، اللہ تعالیٰ ہس منگو یِمو اصحابو ییٚتھٮ۪نس اسہِ وٕنکیٚنس چھِ یہِ حظ یہِ یتھ مسجد شریفس معاونت کٔرمٕژ، یِمن اندر چھِ کینٛژو صاحبو امہِ برونٛہٕے الحمدللہ سانہِ وننہٕ برونٛٹھٕے معاونت کٔرمٕژ سٮ۪ٹھاہ زیادٕ۔ اللہ تعالیٰ کٔرِن۔ الحمدللہ، محمد اقبال گہنو صٲب دپان، شروٗعات کٔرِو میانہِ پٮ۪ٹھ۔ یِم چھِ 5000 رۄپیہِ کران شروٗعات۔ اللہ تعالیٰ کٔرِن یِہٕنٛز یہِ عمل پننہِ دربار قبول۔ از یی ناظمِ تبلیغ ضلع اسلام آباد تہِ، الطاف صٲب، تِم چھِ بیمار۔ اللہ تعالیٰ کٔرِن تِمن شفایہِ کاملہ، شفایہِ عاجلہ، تُہنٛدٮ۪ن بیمارن سان۔ امے 5000 سۭتۍ اَندِ نہٕ کینٛہہ، مےٚ دوٚپ کم از کم 4 لچھ رۄپیہِ گژھن از جمع گژھٕنۍ۔ 1000 وٲلۍ تہِ وۄتھن تھوٚد، 2000 وٲلۍ تہِ وۄتھن تھوٚد، 3000 وٲلۍ تہِ وۄتھن تھوٚد، 10,000 وٲلۍ تہِ وۄتھن تھوٚد۔ انشاءاللہ سٲری مسلمان کرن انشاءاللہ العزیز یتھ مسجد شریفس وٕنکیٚنس معاونت۔ رب العالمین کریو خیر و برکتس اندر جاے۔ یا اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبول، دیٖن و دُنیا کٔرِنکھ آباد۔ مےٚ ووٚن گۄڈَے کہِ ییٚتہِ چھُنہٕ اَسہِ مُشکِل کینٛہہ تیلوٕنِس اندر رۄپیَس 4 لچھ اجتماعس منٛز جمع کرٕنۍ۔ ییٚتہِ چھِ تِم جذبہٕ تھاون وٲلۍ یِمن اللہ تعالیٰ ہن واریاہ زیادٕ جذبہٕ ایثار چھُ کوٚرمُت عطا، مگر وٕنکیٚنس چھِ شاید تِم پنُن پان یژھان ہِڈن تھاوُن۔ اگر تُہنٛدِ تھوٚد وۄتھنہٕ سۭتۍ کٲنٛسہِ صاحبس وٕنکیٚنس ییٚتھٮ۪نس اللہ تعالیٰ توفیق دی، سُہ کرِ بیٚیہِ اتھ اندر معاونت، سُہ گژھِ تُہنٛدِ خٲطرٕ۔ الحمدللہ رب العالمین۔ رب کٔرِنے قبول، بیٚیہِ کٔرِنے اللہ تعالیٰ رٕژر خیر، ایمانس کٔرِنے رٲچھ، عیالس کٔرِنے رٲچھ، بٮ۪مار دٲری نِش دِنِو نجات پروردگار۔ 10,000 تہِ آو، 5000 تہِ آو، 20,000 ووٚتھ نہٕ کٕہٕنۍ تھوٚد، 20,000 تہِ وۄتھن تھوٚد۔ سٲنۍ مسلمان، یہِ چھُ تیلوٕنۍ، یتھ تیلوٕنِس سۭتۍ اسہِ واریاہ وۄمید چھِ وابستہٕ۔ انشاءاللہ سٲری مسلمان کرن 20,000، 10,000، 5000، انشاءاللہ۔ 500 پنٕنۍ محترم عزیز شفیق، رب العالمین کٔرنس قبول پننہِ دربار، اللہ تعالیٰ کٔرنس رٕژر۔ 10,000 دپان پنٕنۍ محترم تہِ، الحمدللہ، اللہ تعالیٰ کٔرِن یِہُنٛد نذران تہِ قبول، دیٖن و دُنیا کٔرنکھ آباد۔ وۄنۍ چھِ کمٕے پرٕ، 3.5 لچھ چھِ پرٕ بس، باقٕے چھِنہٕ زیادٕ پرٕ کینٛہہ۔ امہِ خٲطرٕ چھِ مسلمان، اگر جاوید صٲبس چھِ زیادٕ تُہُنٛد علمیت، جاوید صٲب ہیٚکہِ اتھ بارس اندر میانہِ کھۄتہٕ زیادٕ ییٚتھٮ۪نس آیڈینٹیفاے کٔرِتھ کم انسان چھِ یِم زن 10,000-10,000، 20,000-20,000، 5,000-5,000 ہیٚکن پیش کٔرِتھ۔ سٲری مسلمان کرن غیرتُک اظہار۔ اللہ تعالیٰ کٔرِو پننِس رحم و کرمس اندر جاے، بیٚیہِ کٔرِو اللہ تعالیٰ نڑِ مزوٗر ٲسِتھ یٲری، تاجر پیش ٲسِتھ یٲری، مُلٲزِم پیش ٲسِتھ یٲری۔ 500 تہِ آے، 1000 تہِ آو۔ رب العالمین پنٕنۍ محترم دپان 5000 تھٲیِو میٲنۍ۔ اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد۔ اللہ تعالیٰ کٔرنکھ برکتس اندر جاے۔ رب العالمین کٔرِن ییٚمہِ گام کٮ۪ن امواتن مغفرت، سانٮ۪ن اسلافن کٔرِن مغفرت، یِمو نذرانہٕ دیُت، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ پننہِ دربار قبول۔ امیُک خیر، امِچ برکت، امیُک رٕژر کٔرنکھ دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ أسۍ چھِ تُہنٛدۍ سٮ۪ٹھاہ زیادٕ مشکوٗر ممنوٗن، پننٮ۪ن محترمن ہٕنٛدۍ تہِ، چاہے ییٚتھٮ۪نس میٲنۍ برادر مکرم ناظمِ تبلیغ صٲب، ناظمِ تحصیل صٲب، پرے صٲب، جاوید صٲب یا باقٕے یِم زن پہلو پٮ۪ٹھ چھِ آمٕتۍ، شانگسہِ پٮ۪ٹھ چھِ آمٕتۍ یا یپٲرۍ چھِ کِہِربل پٮ۪ٹھ تہِ واریاہ مسلمان مےٚ نظرِ گژھان۔ اللہ 10,000 ونان پنٕنۍ محترم، اللہ تعالیٰ کٔرِن یِہُنٛد نذران تہِ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ جاوید صٲب دپان، بہٕ تہِ چھُس خطیٖب، بہٕ تہِ روزٕ نہٕ پتھ کینٛہہ، میٲنۍ تہِ تھٲیِو 2-3 ساس رۄپیہِ۔ 3,000 دپان جاوید صٲب تہِ، اللہ تعالیٰ کٔرِن أمۍ سُنٛد نذران تہِ قبوٗل، بیٚیہِ کٔرِن أمِس تہِ خیر و برکتس اندر جاے، دیٖن و دُنیا کٔرنکھ آباد۔ کوٗتاہ؟ 10,000، الحمدللہ۔ اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ جناب، خیر و برکتس اندر کٔرنکھ جاے۔ یپٲرۍ چھِنہٕ مےٚ دٔچھِنۍ کِنۍ زیادٕ گژھان نظرِ کینٛہہ، یِم اتھٕ تُلن تھوٚد، 10,000، 5,000۔ اللہ تعالیٰ کرِ سارنٕے انشاءاللہ 5,000 پنُن گوٚبُر تہِ، الحمدللہ، رب کٔرِن یِہُنٛد نذران، 5,000 پنٕنۍ بُزرگ تہِ، اللہ تعالیٰ کٔرِن یِہُنٛد نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ 5,000، 10,000، 2,000، 4,000، 3,000، ییٚمِس یہِ طاقت آسہِ۔ محمد یاسین شاہ صٲب 3,000۔ نیران نیران بوٗزِو یہِ حدیث مبارک تہِ، قسم ہو محمد رسول اللہ صلی اللہ علیہ وسلم، ترٛٮ۪ن چیٖزن پٮ۪ٹھ ہووُکھ قسم۔ راوی کرن بیان، بہٕ کرہو تۄہہِ بیان کتھ چیٖزس پٮ۪ٹھ ہوو قسم نبی رحمت صلی اللہ علیہ وسلم۔ اکھ چیٖز کرٕ بہٕ تہِ بیان۔ فرمووُکھ، واللہ ما نقصت صدقة من مال، اگر قسم ہایہِ ہن نہٕ توتہِ صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، مگر قسم ہووُکھ، امہِ کلامٕچ اہمیت تہٕ عظمت کٔرٕکھ اسہِ نِش اُجاگر۔ فرمووُکھ، بہٕ چھُسو رب سُنٛد قسم ہٲیِتھ ونان، رب سٕنٛزِ وتہِ منٛز خرچاونہٕ سۭتۍ گژھِوٕ نہٕ مالس کمی۔ قسم کُس ہاوان؟ نبی رحمت صلی اللہ علیہ وسلم فرمان، واللہ ما نقصت صدقة من مال۔ پنٕنۍ محترم، اچھبل پٮ۪ٹھ پنٕنۍ محترم دپان، میٲنۍ تہِ تھٲیِو 5,000۔ شوکت احمد بٹ، رب العالمین کٔرِن یِہُنٛد یہِ نذران تہِ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد۔ فرماوان، قسم ہٲیِتھ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرچاونہٕ سۭتۍ گژھِوٕ نہٕ مالس کمی کینٛہہ، مال گژھِوٕ نہٕ کم کینٛہہ، بلکہِ مالس کرِوٕ اضافہٕ، برکت کرِوٕ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ مےٚ چھِ پوٗرٕ وۄمید أزیُک اجتماع یہِ گژھِ اکھ تاریخ اکھ روزٕنۍ، ہیڈ گژھِ مکمل گژھٕنۍ۔ اللہ تعالیٰ بنایوٕ تۄہہِ انشاءاللہ جنتس اندر گرٕ، جنتس اندر دیٖوٕ جاے تُہنٛدِس اہل و عیالس سان۔ رب العالمین کٔرِن تُہنٛد یہِ جذبہ ایثار پننہِ دربارُک قبوٗل، امیُک خیر و برکت کٔرِو دُنیاہس اندر تہِ آخرتس اندر تہِ عطا۔ سارنٕے ہٕنٛدۍ چھِ أسۍ بیٚیہِ اکہِ پھِرِ مشکوٗر و ممنوٗن، یِمو ییٚتھنس انتہٲئی زیادٕ صبر و تحملُک مظاہرٕ کٔرِتھ سٲنۍ دِل خۄش کٔرۍ۔ اللہ تعالیٰ تھٲینو تُہنٛدِس اہل و عیالس خۄش، سارنٕے مُسلمانن کٔرنو ہمو تہٕ غمو نِش آزاد پروردگار، سارنٕے مُسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا پروردگار، بیمارن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، سارنٕے بے اولادن کٔرِن اولاد صالح عطا پروردگارا، یِم بالغ کورِ نیک جوڑٕ کرُکھ عطا، صالح جوڑٕ کرُکھ عطا، یِم گوٚبٕرۍ پٔرِتھ لیکھِتھ یہِ گوٚبُر تہِ انن نذرانہٕ۔ سبزار احمد بٹ، یِم تہِ انن الحمدللہ 3,000 رۄپیہِ۔ رب العالمین کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، أمِس گوٚبرس بنٲیِن ملت خٲطرٕ باعث خیر، باعث برکت تہٕ باعث نفع۔ تُہنٛدٮ۪ن اولادن سان، میانٮ۪ن اولادن سان، ملت کٮ۪ن اولادن سان، امت کٮ۪ن اولادن سان۔ بیٚیہِ اکہِ پھِرِ کرو أسۍ تُہُنٛد سٮ۪ٹھاہ زیادٕ شُکریہ، یِمو ییٚتھنس قدر تھٲو۔ اللہ تعالیٰ کٔرنو یتھ دُنیاہس اندر تہِ عزت و وقار عطا، آخرتس اندر تہِ سُرخ رویی عطا، کامیٲبی تہٕ کامرٲنی سۭتۍ کٔرنو ہمکنار۔ اگر تُہۍ بوزنہٕ خٲطرٕ چھِو تیار، ییٚتہِ چھِ پریز صٲب تہِ، ییٚتہِ چھِ جاوید صٲب تہِ، تہٕ وۄنۍ ما گژھِ تاخیٖرٕے، ژیر ما گژھِ، تہٕ یتھ چھُ ربن شرف دیُتمُت جمعیتس۔ اگر أسۍ یہِ اجتماع یژھو راتس پٮ۪ٹھ کرُن، تہٕ تیٖتیٛاہ خطیٖب چھِ، یہِ گژھِ راتس پٮ۪ٹھ برابر۔ مگر یِمن منٛگو آز پننٮ۪ن ذمہٕ دارن معذرتھٕے۔ اہن حظ، سرتاج احمد میٖر نوگام پٮ۪ٹھ 5,000 رۄپیہِ، رب کٔرنس یہِ نذرانہٕ قبوٗل۔ ریاض صٲب مٲلِس ماجہِ ہٕنٛدِ طرفہٕ، تِمن کٔرنکھ قبر پُرنوٗر، لحد پُرنوٗر، اگر زِندٕ چھِکھ تہٕ عمرِ کٔرنکھ برکت عطا، اگر گُزریمٕتۍ چھِکھ تہٕ اللہ تعالیٰ کٔرنکھ تِمن قبر پُرنوٗر، لحد پُرنوٗر، تُہنٛدٮ۪ن والدینن سان، سانٮ۪ن والدینن سان، سارنٕے مُسلمانن ہٕنٛدٮ۪ن والدینن کٔرِن مغفرت پروردگار، تُہنٛدٮ۪ن میانٮ۪ن والدینن سان، تُہنٛدٮ۪ن اولادن تہِ ہدایت، سانٮ۪ن اولادن تہِ ہدایت، سارنٕے مُسلمانن کٔرِن اللہ تعالیٰ کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. ما قلت شيئا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله.